یِتھ پٲٹھۍ حض شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ ووٚن نصر بابس۔ نصر باب کیٛاہ واتہِ ہے أمِس؟ سٹوڈنٹ، شاگرد، تلمیذ۔ نصر باب، ژٕ بوز گور سٕنٛز۔ گور گوٚو استاد، گور گوٚو رہبر، گور گوٚو رہنما، گور گوٚو امام، گور گوٚو ہیٚچھناوَن وول۔ اے نصر بابا، ژٕ بوز پیٖر سٕنٛز کتھ۔ کٲشِر لینگویج منٛز، ژٕ بوز پیٖر سٕنٛز کتھ۔ سورٕ سٕنٛزِ وَڑِ آسہِ مٲرۍ سُنٛد تاج۔ سور اگر مسجد منٛز اَژِ، فقہی اصطلاحس منٛز چھُ سٲرٕے مسجد چھلٕنۍ۔ یہِ چھُنہٕ وٕچھُن، یہِ ژاوا دروازٕ اندر کِنہٕ کِہیٖنۍ نہٕ، اوٚڑُے ژاوا کِنہٕ سورُے ژاو، یہِ چھُ سٲرٕے مسجد چھلٕنۍ فقہس منٛز۔ ییٚلہِ سور اَژِ، اگر ہیوٚنٛد اَژِ، مسجد چھےٚ چھلٕنۍ؟ ما چھِ چھلٕنۍ؟ مگر سور، مگر دپان پیٖر سون، دپان سورٕ سٕنٛزِ وَڑِ آسہِ۔ سورٕ سٕنٛزِ وۄڑ کیٛاہ؟ کلہٕ۔ سورٕ سٕنٛدِس کلس پٮ۪ٹھ آسیو مور، کوٗتاہ خوٗبصوٗرت۔ اِنسان چھُ دپان گرِ تھاوہن، کمرس منٛز تھاوہن، دۄہے روزہا أمِس راتس دۄہس۔ دپان مگر میانہِ شاگردا، میانہِ تلمیذا، میٲنۍ کتھ بوز، ٲخر زمانہٕ ٲسی۔ اتہِ آسہِ یہِ مورٕ سُنٛد تاج تُلمُت لُکو، یہِ آسہِ تھوٚومُت أمِس سورس پٮ۪ٹھ۔ أمِس سورس آسن پتہٕ پتہٕ لُکھ پکان، وٮ۪تھٕ ہۄکھان تہٕ ہٮ۪نر روزان۔ برونٛہہ ییٚلہِ یپٲرۍ کۄل ٲس نہٕ پکان، بتس ٲسۍ لاگان سُے آب، چایہِ ٲسۍ ترٛاوان سُے آب، ٲسۍ حض؟ آز چھُ لاگان بتس سُہ آب۔ کیٛازِ؟ یہِ کوٚر اَسہِ خراب، یہِ کٔر ژےٚ تہٕ مےٚ خراب۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، نہی رسول اللہ، تِمو کوٚر منع عن البول فی الماء، پیشاب کرُن کتھ منٛز؟ آبس منٛز۔ تِمو کوٚر منع رسول رحمت صلی اللہ علیہ وسلم پیشاب کتھ منٛز کرُن؟ ؤنۍ تو کٔمۍ گرٕ وٲلۍ چھُ نور ترٛوومُت آبس منٛز؟ ؤنِو حض۔ وٮ۪تھٕ ہۄکھان۔ یۄس ترٛیش چٮ۪نہٕ لایق ٲس، یُس سرٛان کرٕنۍ لایق ٲس، یُس وضوٗ کرٕنۍ لایق ٲس، یُس بتہٕ رنٕنۍ لایق ٲس، یُس سیُن رنُن لایق اوس، آب، سُہ آسہِ نہٕ ہٮ۪نر روزان۔ مٔترٕ نالہِ آسان گرٛزان۔ پوٚز چھُ حض؟ آز چھُنہٕ صاف کۄل نژان، گرٛزان کینٛہہ، وٮ۪تھٕ ہۄکھان۔ یعنی صاف آب آسہِ نہٕ یِمن کۄلن منٛز ہٮ۪نر روزان۔ یِمو آسنو گنٛدٕ پایپہٕ لگایمژ یِمن نالٮ۪ن، پتہٕ آسنو یِم گنٛدٕ نالہِ، یِم آسنو گرٛزان۔ سُے ہا مالہِ آسہِ، یِہوٚے آسہِ باندر راج۔ ڈایپر أتھۍ کۄلہِ منٛز، کُرکُرے لِفاف أتھۍ کۄلہِ منٛز۔ ژےٚ گرمی، وۄنۍ حض چھُے ژےٚ کھیوٚن ملایہِ کُلفی، اَمیُک کور أتھۍ کۄلہِ منٛز۔ ژےٚ حض چھُے گرس منٛز کِچن، خۄدا تھٲینَے سلامت، کِچنس کٔرِنَے برکت، مگر نور تمام بانہٕ یِم چھلکھ، نور کوٚت ترٛووُتھ؟ أتھۍ گنٛدٕ نالہِ، یَتھ نالہِ منٛز، صاف نالہِ منٛز۔ ژےٚ حض چھُے باتھ روٗم، اَتہِ چھُے ژےٚ سرٛان کَرُن، صابن مٔژھِتھ پانَس، پَلو چھَلٕنۍ، صابن مٔژھِتھ یِمَن پَلوَن، مگر نور کوکُن ترٛووُتھ؟ یہِ حض کٔر ژےٚ تہٕ مےٚ خراب۔ یہِ کۄل حض کٔر ناپاک ژےٚ تہٕ مےٚ۔ یَتھ ہۄکھان ہٮ۪نر روزان، سُے ہا مالہِ آسہِ۔ أسۍ دَپان 5 کِلوٗ توٚمُل دِتِکھ مُفت، شِکم پرست لُکھ۔ مگر یہِ گوٚو مٔشتٕے، گیسہٕ مٔٹ کوٚت واتنووُکھ؟ گوٚو حض؟ بجلی بِل یورٕ حض چوٗرُکھ۔ کھۄر چھِس چھلان، ۂٹِس دیُتہَس چیٖر۔ بہٕ دِوان تعریٖف، کیُتھ حض حُکمران، یہِ حض چھلان مےٚ کھۄر۔ ہے، ژےٚ أمۍ زُو کوٚڑُے، ژےٚ أمۍ زُو کوٚڑُے۔ سورٕ سٕنٛزِ وَڑِ آسہِ۔ بہرحال، اللہ تعالیٰ دِیِن عمل کرُن توفیق۔ یُس اسلام چھُنا اسلام، انشاءاللہ، یہِ اسلام گوٚو کیٛاہ؟ نَیہِ جمعہ کرٕ بہٕ اتھ پٮ۪ٹھ کتھ۔ اللہ تعالیٰ دِیِن عمل کرُن توفیق۔ بہرحال خۄداے، اگر وننس منٛز کانٛہہ غلطی گٔے، سۄ کر معاف۔ اگر بوزنس منٛز کانٛہہ غلطی گٔے، سۄ کر معاف۔ اگر سمجھنس منٛز کانٛہہ غلطی گٔے، سۄ کر معاف۔ اگر سمجھاونس منٛز کانٛہہ غلطی گٔے، سۄ کر معاف۔ یا الہ العالمین، حٲضرن یِم تہِ نیک حاجت تِم روا، سٲیلن ہٕنٛدۍ نیک حاجات روا، غٲیبن ہٕنٛدۍ نیک حاجات روا، عالم کٮ۪ن مُسلمانن ہٕنٛدۍ نیک حاجات روا۔ رۄبا، یُس حٲضرن منٛز بیمار تٔمِس شفا، یُس گرس اندر بیمار تٔمِس شفا، یُس جیل خانس اندر بیمار تٔمِس شفا، یُس ہسپتالس اندر بیمار تٔمِس شفا۔ یا الہ العالمین، یُس حٲضرن منٛز قرض منٛز چھُ ہٮ۪نہٕ آمُت، تٔمۍ سُنٛد قرض کر ادا۔ رۄبا، عالمس منٛز ییٚتہِ تہِ مُسلمان قرضس منٛز ہٮ۪نہٕ آمُت، کرُن قرض تل آزاد۔ رۄبا، یُس بے روزگار، تٔمِس سوز رُت روزگار۔ رب العالمین، یُس بے جور چھُے، پروردگارا سوزُس رُت جور۔ رۄبا، ییٚمِس جورٕ چھُے سوٗزمُت، پتہٕ چھُ بے اولاد۔ رۄبا سوزُس اولاد، بناوُن صاحب اولاد۔ رۄبا، یُس صاحب اولاد بنووتھن، تٔمِس بناو تِم صالح اولاد، تٔمِس بناو تِم فرمان بردار اولاد، تٔمِس بناو تِم نیک اولاد۔ رۄبا، اَسہِ دِ حقیٖقی معنیَس منٛز اسلام سمجھنُک توفیٖق، اَسہِ دِ قرآن سمجھنُک توفیٖق، اَسہِ دِ مُسلمانن ہٕنٛز دگ دِلس منٛز اَننُک توفیٖق۔ یا الہ العالمین، سانٮ۪ن گۄنہن کر مغفرت۔ یِم سٲنۍ ارواح ییٚمہِ دُنیا گٔمٕتۍ، تِمن کر مغفرت۔ یِم أسۍ زانوکھ، تِمن مغفرت۔ یِم نہٕ زانوکھ، تِمن مغفرت۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين والمسلمات، وآخر دعوانا أن الحمد لله رب العالمين.